السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری وارٕ کارٕ۔ راتھ کٔرۍ اَسہِ مخدوٗم صٲب سبقٕکۍ کینٛہہ سوال، تہٕ تَتھ منٛز روٗدۍ اَسہِ کینٛہہ سوال، تہٕ تِم کَرو آز۔ تہٕ یہِ چھُ جماعت ٲٹھِم۔ راتھ کٔرۍ اَسہِ ترٛےٚ سوال، آز کَرو أسۍ ژوٗرِم سوال اَمہِ لیسنہِ ہُنٛد۔ یہِ محاورٕ کٔرِوکھ جُملَن منٛز استعمال۔ محاورٕ چھُ لوٚب روزُن، لو روزُن، آسمانہٕ پیوٚن، تھدِ تھدِ پَرُن، لول بَرُن۔ لوٚب روزُن، یہِ کَرو أسۍ استعمال۔ مخدوٗم صٲب ٲسۍ آوارٕ شُرٮ۪ن نِش لوٚب روزان۔ لور روزُن۔ اسلم چھُ لیکھنَس پرنَس لور روٗزِتھ۔ آسمانہٕ پیوٚن۔ ماجہِ ہٕنٛدِ مرنٕچ خبر بوٗزِتھ پیوٚو زَن سُہ آسمانہٕ۔ تھدِ تھدِ پَرُن۔ لۄکٕٹۍ بچہِ گژھن ہمیشہِ تھدِ تھدِ سبق پرناوٕنۍ۔ لول بَرُن۔ اَسہِ پَزِ کٲشرِ زبٲنۍ لول بَرُن۔ تہٕ بچو، بیٛاکھ سوال چھُ، یارس لیکھِو چِٹھۍ، یَتھ منٛز کُنہِ وۄرثُک حال باونہٕ آسہِ آمُت، یُس تۄہہِ وُچھمُت آسِوٕ۔ اَتھ لیکھو أسۍ یِتھ پٲٹھۍ جواب۔ گۄڈٕ لیکھِو تَمہِ جایہِ ہُنٛد ناو، ییٚتہِ تُہۍ روزان چھِو۔ مثال، ہندوور۔ ڈیٹ کیٛاہ آسہِ؟ ڈیٹ چھُ لیکھُن، آز چھُ 11 جوٗن 2020۔ پتہٕ لیکھو، میانہِ ٹاٹھہِ یارٕ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ اوسُس بہٕ مخدوٗم صٲبنِس وۄرثس منٛز گوٚمُت۔ کوہہِ مارانہٕ پٮ۪ٹھ اوس سورُے شہر نظرِ یِوان۔ وۄرثس منٛز روٗدۍ أسۍ رٲتۍ راتس ختمات تہٕ درود و اذکارن منٛز مست، خۄداے سٕنٛز عبادت کران۔ دِلس سپٕز خوشی تہٕ روحس میوٗل سکوٗن۔ صُبحنس آو تبرکاتن ہُنٛد دیٖدار کرناونہٕ۔ اَمہِ ساتہٕ سپٕز لوٗکن رِقت طٲری تہٕ یہِ اوس روح پرور منظر۔ بہٕ اوسُس سونٛچان، ژٕ تہِ گوٚژھکھ مےٚ سۭتۍ آسُن۔ چٲنۍ غٲر حٲضری کٔرٕم سٮ۪ٹھاہ محسوٗس۔ چون ٹوٹھ یار۔ تہٕ اَتھ بۄنہٕ کَنہِ لیوٗکھُس پَنُن ناو۔ تہٕ یہِ چھُ وۄرثُک حال، یُس اَسہِ یارس خط لیکھِتھ ییٚمہِ سوالُک جواب دیُت۔ تہٕ شیٚیِم سوال چھُ، یِمن موضوعن مُتعلق لیکھِو اکھ اکھ پیراگراف۔ گۄڈٕنیُک موضوع چھُ حضرت شیخ حمزہ مخدوٗم کشمیٖری رحمتہ اللہ علیہ، تہٕ دوٚیِم موضوع چھُ کانٛہہ پرٛٲنۍ مسجد۔ تہٕ اَتھ دِمو جواب أسۍ حضرت شیخ حمزہ مخدوٗم کشمیٖری۔ اَتھ لیکھِو تُہۍ یِتھ پٲٹھۍ جواب، حضرت شیخ حمزہ مخدوٗم رحمتہ اللہ علیہ صٲب زایہِ زٲنگیٖر سوپور علاقہٕ کِس تُجِر گامَس منٛز۔ تِم ٲسۍ ولی کٲمِل۔ دۄہَس راتَس ٲسۍ خۄداے سٕنٛدِس عبادتَس منٛز آوٕرۍ روزان۔ یِمَن اوس علمَس تہٕ گاٹہٕ جارَس منٛز کمال تہٕ روحٲنی تھزر حٲصِل۔ تِم ٲسۍ شریعتٕکۍ پابنٛد روٗزِتھ معرفتٕکۍ طلبگار۔ توہم پرستی ہٕنٛدۍ ٲسۍ مُخٲلِف۔ لوٗکَن ٲسۍ رٕژٕ کامہِ کرنُک تلقیٖن کران۔ یہِ گوٚو اَتھ ژھوٚٹ جواب أکِس پیراگرافَس منٛز۔ تہٕ دوٚیِم چھُ کانٛہہ پرٛٲنۍ عمارت، کانٛہہ پرٛٲنۍ مسجد۔ تہٕ أسۍ نِمو جامع مسجد سرینگر، سُہ چھُ واریاہ پرٛٲنۍ، تہٕ اَتھ مُتعلِق لیکھو اکھ پیراگراف یِتھ پٲٹھۍ۔ سلطان سکندرن بنٲو سرینگرٕچ جامع مسجد 1402 عیسویس منٛز۔ یہِ مسجد چھِ مُسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مثال۔ مسجد چھُ شمال جنوب اندٕ 384 فُٹ زیچھر تہٕ مشرق مغرب اندٕ 381 فُٹ کھجر۔ یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ شٲمِل چھُ۔ اتھ مسجد منٛز چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرشس چھُس محرٲبۍ سیرِ وتھرٲوِتھ۔ مسجد ہُنٛد پش چھُ 368 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 پٮ۪ٹھ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھُ لپیٹہٕ 7 فُٹہٕ۔ جامع مسجد چھِ شخصی راج نِش آزٲدی پراونٕچہِ تحریٖکہِ ہُنٛد اہم مرکز روٗزمٕژ۔ تہٕ اُمید چھِ کہِ تۄہہِ آسنو یِم، تُہۍ کٔرِو یِم سوال پننہِ نوٹ بُک پٮ۪ٹھ تہِ نوٹ درٕج۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے کہِ مےٚ چھِ اُمید کہِ اگر تُہۍ پرٛٮ۪تھ کُنہِ لیسنہِ ہٕنٛدۍ سوال تہٕ کانٛہہ لیسن سمجھُن آسہِ کٲشِر پٲٹھۍ، یُس کٲشرِس منٛز، کٲشرٮ۪ن کِتابَن منٛز چھُ پَران، تَمہِ خٲطرٕ چھِ میٛٲنۍ یہِ چَنَل، یوٗٹیوٗب چَنَل سبسکرایب کَرٕنۍ، تۄہہِ میلَن تِم سٲری لیکچَر اِنشاء اللہ۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم ورحمۃ اللہ۔